السلام علیکم دوستو، یتھ ویڈیوس منٛز کرو أسۍ أکِس شرمناک تہٕ دردناک واقعہس متعلق کتھ۔ یہِ ویڈیو وٕچھِتھ گژھِو تۄہہِ حٲران کہِ سانہِ کٔشیٖرِ منٛز چھا یِتھۍ تہِ واقعہ پیش یِوان۔ یہِ واقعہ چھُ پیش یِوان گاندربل اندر أکِس 18 ؤرِش لڑکی سۭتۍ۔ دوستو، أمِس سۭتۍ کیٛاہ چھِ کٲم گژھان؟ وننہٕ چھُ یِوان کہِ أمِس چھُ آمُت وننہٕ کہِ أسۍ ہسا گژھو پگاہ پکنِک۔ أمِس چھِ رشتہٕ دار فون کران کہِ أسۍ ہسا گژھو پگاہ پکنِک، ژٕ یہِ سا یور۔ یُتھُے وۄنۍ یہِ اور چھِ گژھان، رٲتۍ سٕنٛدِ 1-2 چھِ بجان کہِ أمِس چھِ کران دنٛدس دود، أمِس چھِ اتہِ پٮ۪ٹھ یِم ریفر کران، اتہِ پٮ۪ٹھ چھِ أمِس اکھ نفر گژھان اتہِ پٮ۪ٹھ سۭتۍ، نِوان چھِ أمِس یہِ اتہِ پٮ۪ٹھ تہٕ واتناوان چھِ یہِ ہاسپٹل۔ یُتھُے یہِ ڈاکٹرس نِش چھُ واتان، تَمہِ پتہٕ چھِ أمِس یہِ کینٛہہ دوا دِوان تہٕ دَپان چھِس، "نیر سا، نِن سا یہِ ژٕ واپس گرٕ، أمِس گژھِ پانہٕ فرق، أمِس دِزِ یہِ دوا۔" یُتھُے یِم واپس چھِ یِوان گژھان، یِم وَتہِ کِنۍ یِم اورٕ چھِ آسان آمٕتۍ، یہِ چھِنہٕ أمِس تَمہِ روڈٕ نِوان واپس کِہیٖنۍ تہِ، یہِ چھِ أمِس بدلہِ روڈٕ کِنۍ نِوان، تَمہِ پتہٕ أمِس یہِ غلط کران تہٕ تَمہِ پتہٕ ژھٕنان أمِس مٲرِتھ۔ یُتھُے یہِ گرٕ چھُ واتان واپس، چھِ وَنان یِمن کہِ أمِس ہسا لوٚگ دب، أمِس ہسا گوٚو ہُہ۔ تَمہِ پتہٕ چھِ کٲم گژھان، تَمہِ پتہٕ چھِ پُلیٖس اَتھ پٮ۪ٹھ اِنویسٹِگیشن کران۔ تَمہِ پتہٕ یُتھُے أمِس پوسٹ مارٹم چھِ یِوان کرنہٕ، تَمہِ پتہٕ چھِ یِوان اکھ رِپورٹ برونٛٹھ کُن کہِ أمِس مرنہٕ برونٛٹھ ہسا چھُ أمِس سۭتۍ آمُت غلط کرنہٕ۔ فی الحال چھِ اَتھ پٮ۪ٹھ پُلیٖس اِنویسٹِگیشن کران وُنہِ تہِ۔ تِم چھِ وٕچھان کہِ اَتھ منٛز کُس کُس چھُ مُلوث، یُس تہِ اَتھ منٛز مُلوث آسہِ، تٔمِس یی کٔڑی سزا دِنہٕ۔ گۄڈٕ وٕچھِو تُہۍ فی الحال یہِ اکھ کال ریکارڈنگ کہِ اَتیُک یُس یہِ نفر چھُ، یہِ کیٛاہ چھُ وَنان اَتھ کال ریکارڈنگ منٛز۔ گۄڈٕ ترٛٲیِو یَتھ ویڈیو کلپ پٮ۪ٹھ نظر، تَمہِ پتہٕ کرو اَتھ پٮ۪ٹھ أسۍ مزید کَتھ۔ یہ جو صفاپورہ کے اندر یہ جو الزام لگ رہے ہیں کہ ایک لڑکی کا قتل کر دیا گیا، کیا معاملہ ہوا تھا وہاں پر؟ اور تھوڑا سا آپ بتائیے کہ آپ وہاں کے رہنے والے بھی ہیں، اس لڑکی کے ساتھ کیا کچھ ہوا ہے؟ صفاپورہ کی لڑکی تھی۔ جی۔ اس کی شادی ہوئی تھی کوندبل میں۔ ٹھیک۔ اس کے رشتہ داروں نے اب اس کو بلایا تھا برکتی محلہ میں۔ ٹھیک۔ وہاں پہ اس کا جو ریلیٹو تھا، ٹھیک۔ اس نے وہاں پہ اس کو رات میں لیا تھا کسی جگہ پہ۔ ٹھیک۔ اس کو دانت میں درد ہوئی تھی۔ ٹھیک۔ ڈاکٹر کو دکھانے کے بعد اس کو لیا گیا وہاں پہ۔ ٹھیک۔ جب ڈاکٹر نے اس کو علاج کیا، جی۔ تو پھر کہا، "آپ جاؤ گھر۔" ٹھیک۔ گھر جانے کے بعد اس نے اس کو بولا ہے کہ آپ اس کو گھر لے کے جاؤ، ڈاکٹر نے۔ ٹھیک۔ تو پھر مسئلہ یہ ہوا، اس نے اس کو دوسرے راستے سے لیا، اپنے گھر خود نہیں لیا۔ ٹھیک۔ تو وہاں پہ اس نے اس کو ریپ کی۔ ٹھیک۔ آفٹر that murder کیا۔ یہ اس لڑکے کی کیا لگتی تھی؟ یِم حظ ٲسۍ أمِس لٔڑکہٕ سٕنٛز ٲسۍ أمِس یِم زٲمِن حظ ٲسۍ یِم۔ اچھا، ٹھیٖک، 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 ٹھیٖک۔ أمِس لڑکی اوسا نکاح کٔرِتھ؟ نکاح حظ اوس أمِس کٔرِتھ، یہِ حظ چھِ 18 ؤرِش کوٗر حظ۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ اہن حظ۔ یِم حظ چھِ مگر واریاہ گرِ غریٖب حظ۔ ٹھیٖک، ٹھیٖک۔ یِمن گژھِ میلُن انصاف۔ یہِ کٔژِ بجہِ چھُ یہِ واقعہ سپدیومُت حظ؟ یہِ حظ چھُ سپدیومُت رٲژ سٕنٛدِ 2 بجے بٲگۍ۔ پُلیٖسن چھِ أمۍ نِمٕژ یہِ۔ پُلیٖسن کٔرا وۄنۍ کاروٲیی؟ پُلیٖس حظ چھُ کران اِنویسٹِگیشن۔ تہٕ تِمو حظ دوٚپ، "تُہۍ پیٲرِو اَسہِ۔" وۄنۍ کیٛاہ چھِو تُہۍ پننہِ طرفہٕ گُزٲرِش کران حظ یِمن؟ أسۍ حظ چھِ کران۔ تُہۍ یہِ کال ریکارڈنگ دوستو، اَتھ منٛز کیٛاہ چھِ یہِ نفر وَنان؟ یہِ چھُ وَنان کہِ یِم ہسا چھِ واریاہ زیادٕ غریٖب، اس لیے وۄنۍ چھُس بہٕ وَنان تۄہہِ، یہِ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر، تاکہِ واتہِ ہے برونٛٹھ کُن، اُہُنٛد انصاف مِلہِ ہے۔ یُس تہِ اَتھ منٛز مُلوث چھُ، تٔمِس گژھِ یِن کٔڑی سے کٔڑی سزا دِنہٕ۔ باقٕے تُہُنٛد کیٛاہ چھُ اَتھ بارَس منٛز وَنُن، کمنٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ یہِ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ باقٕے مِلو نٔیِس ویڈیوَس منٛز، توٚتَس تام دِیِو اِجازت۔ اللہ حافظ۔